اسلام علیکم. آز بناوو أسۍ اِفطارس باپتھ بیاکھ اکھ قٕسم پکوڑن ہُنٛد، تہٕ یتھ منٛز کرو أسۍ کۄکرٕکۍ تِم تان استعمال یِم زن أسۍ زیادٕ تر زایہِ چھِ سنان کٔرِتھ. تۄہہِ یِنو یِم أزِکۍ پکوڑٕ پسنٛد، پٔکِو کرو أسۍ شروٗع. مےٚ چھِ نِمٕتۍ یِم اوٚڑ کِلوٗ کۄکر تان، یِمن چھُ مےٚ لیٚدرِ آبس منٛز پھٕکر تھوٚمُت دِتھ، یتھ منٛز چھِ پکھِ تِہِرۍ، وانٛڈ، گردن گنٛڈ تہٕ بیٚیہِ تہِ تان نیُک نیُک کٔرِتھ تھوٚمُت مےٚ. تہٕ بہٕ تھاوٕ یتھ تایہِ منٛز تیٖل، یہِ چھُ مےٚ رِفاین تیٖل تھوٚمُت یتھ منٛز، یہِ تھوٚو مےٚ گیسس پٮ۪ٹھ، یہِ کوٚر مےٚ گرم، تہٕ یتھ منٛز تراوو أسۍ یِم کۄکر تان. تہٕ یِم کۄکر تان تلہوکھ أسۍ یتھ تِلس منٛز، یِم تلہوکھ أسۍ تیُت کال یوٗت کال نہٕ یِم وۄنۍ لایٹ براوُن گژھن. وٕچھِو حظ یِم چھِ وۄنۍ تیار، تہٕ یِم کڑہوکھ أسۍ ییٚمہِ تِلہٕ منٛز، پھیانو یتھ یہِ تیٖل تہٕ تراوو أسۍ یتھ شیٖشوٗ بانس منٛز. تہٕ امہِ پتہٕ تراوٕ بہٕ یتھ منٛز یہِ 200 گرام بیسن، تہٕ بیٚیہِ تراوٕ بہٕ ییٚتٮ۪ن یہِ أڑ کَوٕلۍ توٚملوٹ. توٚملوٹ تراونہٕ سۭتۍ چھِ یِم ترٕٛش بنان. بیٚیہِ تراوٕ بہٕ یتھ یہِ دانہِ ول پاوڈر، بیٚیہِ تراوس یہِ چاٹ مسالا پاوڈر اوٚڑ چمچہٕ، بیٚیہِ تراوٕ بہٕ ییٚتٮ۪ن یتھ یہِ زیُر اوٚڑ چمچہٕ، بیٚیہِ تراوہوس یِم نیٖلۍ مرژٕوانٛگن 5-6 نِکرٲوِتھ، بیٚیہِ تراوٕ بہٕ یہِ نُنہٕ چمچہٕ اکھ یتھ، تہٕ بیٚیہِ تراوٕ بہٕ یتھ یہِ دانہِ ول نیُک نیُک کٔرِتھ، تہٕ امہِ پتہٕ رلاوو أسۍ یہِ. تہٕ رلٲیِتھ چھُ اسہِ یتھ تراوُن آب، آب تراوو أسۍ یتھ ٹھٔہرِتھ ٹھٔہرتھٕے، تہٕ رلاوو أسۍ وۄنۍ یہِ. یہِ گژھِ نہٕ زیادٕ توٚن بنُن کینٛہہ، نہ گژھِ زیادٕ موٚٹ روزُن. وٕچھِو حظ آب چھُنہٕ یِکوٹے دیُن دٲرِتھ کینٛہہ، واریاہ کم چھُ تراوُن آب، یہِ گژھِ برابر یُتھُے بنُن. امہِ پتہٕ یتھ تِلس منٛز اسہِ کۄکُر تلیو، تہٕ أتھۍ تِلس منٛز تراوہوکھ أسۍ یِم یِتھ کٔنۍ پھٲلٲیِتھ. پکوڑ تھاوہوکھ أسۍ دوٗر دوٗرٕے یُتھ نہٕ یِم پتہٕ لاران کینٛہہ. وٕچھِو حظ تہٕ امہِ پتہٕ دِمو أسۍ یِم چھانہِ سۭتۍ یتھ پھیُر، تہٕ أسۍ تلہوکھ وۄنۍ یِم تیُت کال یوٗت کال نہٕ وۄنۍ یِم ترٛوٚش ترٛوٚش بنن. وٕچھ حظ یِم گٔے براوُن تہٕ بیٚیہِ گٔے یِم ترٛوٚش تہِ، تہٕ امہِ پتہٕ کڑہوکھ أسۍ یِم تِلہٕ منٛز، یِم چھانو یہِ تیٖل یتھ، تراوہوکھ یتھ پلیٹس منٛز. سٲری پکوڑ تھاوہوکھ أسۍ یتھ پلیٹس منٛز جمع کٔرِتھ، تہٕ بانہٕ یہِ کترِو کینٛز، تہٕ أتھۍ منٛز تراوٕ بہٕ یِم سٲری پکوڑٕ. زبردست پکوڑٕ بنے اسہِ، ماشاء اللہ. یِمن پکوڑن سۭتۍ کھٮ۪مو أسۍ یہِ ژیٚٹِنۍ، یتھ چھِ مےٚ پٔدنہٕ، دانہِ ول، زامہٕ دۄد، نیٖلۍ مرژٕوانٛگن تہٕ نوٗنس مِکسر گرینڈرس منٛز یہِ ژیٚٹِنۍ بنٲومٕژ. یِم پکوڑ کھٮ۪موکھ أسۍ أتھۍ سۭتی، تہٕ بیٚیہِ چھُ یہِ اسہِ گرکُلی آنچار یُس اسہِ پٔتمہِ لٹہِ بریو، یہِ چھُ وۄنۍ کھوٚتمُت، تہٕ یہِ تہِ کھٮ۪مو أسۍ أتھۍ سۭتی. تہٕ تیار چھِ سٲنۍ أزِکۍ کۄکر پکوڑٕ، تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم پکوڑ پسنٛد آمٕتۍ، تُہۍ تہِ بنٲیزیو، بیٚیہِ کھیٚنٲیزیوکھ سٲری، بیٚیہِ ونان تہِ اسہِ کہِ کِژھ چھُ باسان تُہۍ یِم سانہِ ریسِپیٖز. انشاء اللہ سمکھو أسۍ بیٚیہِ بیٚیہِ کیٚنٛہہ مزٕدار ریسِپی ین سۭتۍ. تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ. السلام علیکم.